شیخ کٲمِل، یَتھ جایہِ دف تہٕ رباب وزان، تَتھ جایہِ شیطان روزان آسہِ۔ تہِ آسن کران، یہِ نہٕ آسہِ پزان، تہِ سَے صاحب بلایہِ سوزان آسہِ۔ ییٚلہِ عاشق بنو، سون وۄتھُن بِہُن، سورُے پکُن چھُ نٮ۪ماز۔ تَمے موٗجوٗب ییٚلہِ حی علی الصلاۃ گژھِ، حی علی الصلاۃ، آو نماز کی طرف، ؤلِو کامیٲبی کُن، ؤلِو کامرٲنی کُن، ؤلِو تٔمِس کُن یُس عنایت کَرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ ساتہٕ لوگ یہِ شمع سۭتۍ کوئی بھی ہو، کانٛہہ شٲعر تہِ ٲسِن، کٲشِر لاگان وٕچھان، تیٚلہِ فرماوان شیخ کٲمِل، یَتھ جایہِ دف تہٕ رباب وزان، تَتھ جایہِ شیطان روزان آسہِ۔ تہِ آسن کران، یہِ نہٕ آسہِ پزان، تہِ سَے صاحب بلایہِ سوزان آسہِ۔ تَمے موٗجوٗب بہتر افضل، اَسہِ چھِ نبی سٕنٛدِس آستس کرٕنۍ رٲچھ، رۄب سٕنٛدِس فرمانس کرٕنۍ رٲچھ۔ کہِ شمع صٲبن فرموو، فرض دٲیِم کرتن سرے، تَمہِ گٔژھِتھ تِہُنٛدُے گرے، یُن تہٕ گژھُن محشرے، تَمہِ گٔژھِتھ تِہُنٛدُے۔ پرُ سبق لبکھ نفع، شیر سپدکھ اہلِ صفا، اتہِ نَے أسۍ گاشرے، تَمہِ گٔژھِتھ تِہُنٛدُے گرے۔ شاہ شمس صٲبُن آسُن بڑٕ گژھنہٕ گژھتٕے۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ الحمد لله، الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس پیٖر محمد الطاف، سجادہ نشین دربارِ شمس فقیٖر رحمۃ اللہ علیہ۔ آز چھُ یِوان بناونہٕ شاہ شمس صٲب رحمۃ اللہ دۄہ، وٕنی گژھِ شروٗعات 10 بجے۔ یہِ روزِ برابر شامَس 7، 8 تام۔ تہٕ یہِ حظ یہِ شمس صٲبٕنۍ یہِ حظ اَتھ منٛز یہِ ختمات المعظمات پرنہٕ، ذِکرِ اذکار۔ پتہٕ گژھِ شامَس انشاءاللہ راتَس محفِلِ سماع رۄب سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ۔ پتہٕ روزِ صُبحَس جنابو یہِ حظ یہِ 17مہِ برابر 6 تام تہٕ سپدِ اختتام۔ تہٕ شمس صٲبُن آسُن گژھنہٕ گٔژھتٕے۔ ژٕ کر شمشو یہِ کتھ بوٗر، مےٚ چھُ عاشق زِندَے روٗد۔ تِم چھِ عاشق، اَسہِ چھِنہٕ تِم چشمہٕ کَمہِ سۭتۍ پہچاننہٕ یہِ۔ شمس صٲبن وننٲیو سیٖرِ اسرار، یِنو آسکھ وبٲلی، مےٚ وُچھ ہر شاہہِ سُہ یار، چھَنا کانٛہہ ذرٕ تہِ خٲلی۔ ہر کُنہِ جایَس وُچھ تٔمۍ احمدِ مُجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم۔ شمس صٲبُن آسُن چھُ یِہوٚے، تِم ٲسۍ نٮ۪مازِ ہٕنٛدۍ قٲیِل، تِم ٲسۍ نٮ۪ماز پران، روزٕ تھاوان، زکوٰۃ دِوان، تِم ٲسۍ أمِس أزکِس شودٕ مٔنٛزۍ پٲٹھۍ جناب کیٛاہ شودگی کران، نٮ۪ماز ٲسۍ ترٛاوان۔ فرموو رسول رحمت اللہ صلی اللہ علیہ وسلم، فرموو، یہِ ہسا وحی سپدیو ختم، یُس وحیُک دعویٰ یی دِنہٕ، سُہ چھُ کافرِ بدبخت۔ اِلاد المبشرات، پٔزۍ خواب، تِمن ہاونہٕ یِم نٮ۪مازن رٲچھ کرن۔ الصلاۃ معراج المؤمنین، نٮ۪ماز مومنہِ گٔے معراج گٔے۔ یِم چھِ پانٛژھ معراج کران اللہ تعالیٰ سۭتۍ۔ ہاں، یہِ چھُ قرآن بنٛد کران، سبحان ربی الاعلیٰ، اے عالی مرتبہ والے خدایہِ۔ رۄب فرماوان ملٲیکن، گٔژھِو أمِس ؤنِو کیٛاہ گژھِ۔ یہِ ملٲیِک گژھان، یہِ کران یہِ بنٛد بیٚیہِ، سبحان ربی الاعلیٰ، اے عالی مرتبہ والے خدایہِ۔ یہِ گژھان بیٚیہِ رۄبس نِش، اے آسن والے خدایہِ، یہِ حظ چھُ چٲنی تعریٖف کران۔ وۄنۍ چھِنہٕ مےٚ چٲنۍ ضروٗرت کینٛہہ، ییٚمہِ مقصد سُہ مقصد کَرٕ بہٕ روا۔ یہِ کُس سبحان ربی الاعلیٰ گژھِ آسُن، یُس شاہ ولایتو پوٚر، یُس فاروق اعظمو پوٚر، یُس ولیو پوٚر، پیٖرو پوٚر، مرشدو پوٚر، کیٛاہ سُے گژھِ آسُن؟ نتہٕ چھُ شمس صٲب فرماوان، یُس ہسا سُنت تہٕ فرض پالی، تس نو نارے زالی زانٛہہ، تس دِنۍ جنتس منٛز پوشہٕ ڈالے، مےٚ گوٚژھ بالی چون دیٖدار۔ اَسہِ بہتر افضل چھُ، ییٚمہِ ساتہٕ نٮ۪مازِ ہُنٛد ٹایم آسہِ، وٕنکیٚنَس چھُ محفِل آسان، راتَس چھُ آسان، سماع چھُ آسان شمس صٲبُن، یی فرمان شاہی، یہِ فرمان خواجہ حبیب اللہ شاہی، سازِ سنطور دہرے، در شریعت نو چھُ یہِ، عاشقن بستی چھُ یہِ، یار گژھو دیوَے۔ تِمو فرموو، یہِ ہسا چھُنہٕ شریعتس منٛز کینٛہہ، مگر یُس عاشق، عاشق غذا چھُ سُے۔ أسۍ چھِنہٕ تِم عاشق وٕنہِ کینٛہہ بنیمٕتۍ۔ ییٚلہِ عاشق بنو، سون وۄتھُن بِہُن، سورُے پکُن چھُ نٮ۪ماز۔ تَمے موٗجوٗب ییٚلہِ حی علی الصلاۃ گژھِ، حی علی الصلاۃ، آو نماز کی طرف، ؤلِو کامیٲبی کُن، ؤلِو کامرٲنی کُن، ؤلِو تٔمِس کُن، یُس عنایت کَرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ ساتہٕ لوگ یہِ شمع سۭتۍ کوئی بھی ہو، کانٛہہ شٲعر تہِ ٲسِن، کٲشِر لاگان وٕچھان، تیٚلہِ فرماوان شیخ کٲمِل، یَتھ جایہِ دف تہٕ رباب وزان، تَتھ جایہِ شیطان روزان آسہِ۔ تہِ آسن کران، یہِ نہٕ آسہِ پزان، تہِ سَے صاحب بلایہِ سوزان آسہِ۔ تَمے موٗجوٗب بہتر افضل، اَسہِ چھِ نبی سٕنٛدِس آستس کرٕنۍ رٲچھ، رۄب سٕنٛدِس فرمانس کرٕنۍ رٲچھ۔ کہِ شمع صٲبن فرموو، فرض دٲیِم کرتن سرے، تَمہِ گٔژھِتھ تِہُنٛدُے گرے، یُن تہٕ گژھُن محشرے، تَمہِ گٔژھِتھ تِہُنٛدُے۔ پرُ سبق لبکھ نفع، شیر سپدکھ اہلِ صفا، اتہِ دِنے أسۍ گاشرے، تمہِ گژھِ تُہُنٛدُے گرے۔ شاہی شمس صٲبُن آسُن بڑٕ گژھنہٕ گژھِ۔ اَسہِ چھُ انشاءاللہ وصوٗلی کران بہٕ۔ پگاہ چھُ جنابو محفلِ سماع شاہی شمس دربارس منٛز بۄنہٕ کنہِ۔ صُبحس سپدِ انشاءاللہ یہِ 10، 10:30 یہِ حظ یہِ شروٗعات، اختتام سپدِ برابر 7 تام۔ اتھ منٛز چھُ خیال تھاوُن نمازِ ہُنٛد، اتھ منٛز چھُ خیال تھاوُن یہِ مستوٗرات چھُ، کیازِ فرموو رسول رحمت صلی اللہ علیہ وسلم، یُس سا جناب زیارت قبور، زیارت قبور چھُ جٲیز کرُن مردس، کہِ فرمووُکھ مستوٗرس چھُنہٕ جٲیز کینٛہہ۔ وۄنۍ اگرے یی پردٕ سان یی، طریٖقہٕ سان یی، الامر فوق الادب، ادب گژھِ اکھ آسُن حٲصِل، تاکہِ مرد تہٕ زنہِ گژھِ نہٕ یِکوَٹہٕ بِہِنۍ کینٛہہ۔ خاص اَسہِ چھُ یہِ مُشتاق احمد، یُس اَسہِ بُتھِ چھُ تھوٚومُت اَسہِ تَمہِ موٗجوٗب، کیٛاہ دربارِ شمسس، یُس وۄنۍ چلاوان چھُ کاروان، تَمہِ موٗجوٗب أمِس بہٕ التماس کران، یہِ سورُے یہِ ژےٚ کھسہِ تَمہِ موٗجوٗب رۄبَس چھُ جواب دیُن۔ اچھا، وٕنکیٚنَس چھُ أسۍ ژےٚ تھاوان ذِمہٕ وٲری اَتہِ نَس، تاکہِ بَڑٕ گژھِ کَرُن طریٖقہٕ سان، کیٛاہ یہِ حظ یہِ ادبہٕ سان، احترام سان، شمس سُنٛد ناو گژھِ روزُن انشاءاللہ برابر روشن، کیٛاہ تٔمۍ سُنٛد ناو چھُ روشنٕے، اَسہِ چھُ فرض تَتہِ تٔمۍ سٕنٛدِس حُکمَس پٮ۪ٹھ پَکُن۔ تہٕ اللہ تعالیٰ کٔرِنۍ سہل تہٕ آسان، تہٕ یہِ حظ یہِ اللہ تعالیٰ فرمٲیِن گۄلابٕکۍ پٲٹھۍ تہٕ فرماوان شاہی شمس صٲب رحمتہ، یہِ حظ یہِ ونو یو سِرِ اسرار، جنوں آسکھ بٲلی، مےٚ وُچھ ہر شاہی سُہ یار، چھَنہ کانٛہہ ذرٕ تہِ خٲلی۔ دما اکھ مےٚ گٔیم کل، مےٚ وُچھ دِل کٮ۪ن پرن تل، ساز و ناز افضل چھےٚ زیٖرس بم تہٕ چلی۔ فنا جامے ژٔٹِتھ ترٛاو، أژِتھ مسجدِ نیٖراو، گژھِ معلوٗم پنُن ناو، بما پیمان حٲلی۔ ژٕ وَس سنگِ سدرس سرٛوٚن، محیط کیٛاہ زانہِ اوٚن۔ سہل چھا مانہِ بوزُن تہِ بوزان گاٹلی۔ فنا جامے ژٔٹِتھ ترٛاو، أژِتھ مسجدِ نیٖراو۔ نا گژھِ معلوٗم پنُن ناو، بما پیمان حٲلی۔ سجوٗدس منٛز مےٚ ڈیوٗٹھُم، وجوٗد شہوٗد گوٚم گُم۔ یہِ سِر موجوٗد روٗدُم، چھَنا یَتھ جامہٕ نٲلی۔ فرماوان شاہی شمس صٲب، مےٚ حظ گوٚو سورُے عنایت۔ نمازِ منٛز مےٚ فرماوان، سجوٗدس منٛز مےٚ ڈیوٗٹھُم، مےٚ حظ سپدو سورُے عنایت۔ سجدسٕے منٛز، سجوٗدس منٛز مےٚ ڈیوٗٹھُم، وجوٗد شہوٗد گوٚم گُم۔ یہِ سِر موجوٗد روٗدُم، چھَنا تَتھ جامہٕ نٲلی۔ وَنان مےٚ سپدُم اورَے نِدا، بہٕ سپدیوس عٲنہِ موسیٰ۔ شمس صٲب فرماوان، بہٕ اوسُس عیسیٰ کِس حالتس منٛز تی وَنان، یی مےٚ وُچھ تی مےٚ ووٚن یے، یہِ مےٚ وُچھ، یہِ مےٚ وُچھ مےٚ ووٚن تی، جو میں نے دیکھا وہی میں نے کہا۔ تی فرمان مےٚ سپدُم اورَے نِدا، بہٕ سپدُس عٲنہِ موسیٰ۔ مگر مےٚ وُچھ نوٗرِ تجلی، دیُتُم پَے ذوالجلالی۔ مےٚ بوٗز نبی ین مفصل، بہٕ سپدُس عٲنہِ مرسل۔ گٔیم نٲلۍ جٲج ہاکل، یہِ ہاکل چھےٚ مےٚ نٲلی۔ بہٕ چھُس وَنان گٔیم نٲلۍ شمس صٲبنہِ ہاکل، یہِ ہاکل چھےٚ مےٚ نٲلی۔ وَنے کیٛاہ گوٚو اَمیُک سوٗد، مٔرِتھ عاشق زِندَے روٗد۔ ناژ کر شمع شاہِ قطبوٗد، چھُکھے آمُت سوٲلی۔ آسن والہِ از کر نظرِ کرم، از کر نظرِ عنایت۔ اے آسن والہِ خدایا، دربارِ شمس پھُٹراوُن۔ آسن والہِ خدایا، اَمِکۍ یِم سٲری پیروکار، یِمن کر فضل و کرم، نوازُکھ پننہِ رحمتہٕ سۭتۍ۔ اے آسن والہِ بادشاہ، یِم بیمار تِمن دستگیری۔ آسن والہِ خدایا، یِم بیمار تِمن شفا۔ ییٚمہِ دربار کہِ پاسہٕ، اے شاہی شمس صٲب، از نیٖرِو پننہِ حُجرے اصغرس منٛز نٮ۪بر، از کٔرِو سانہِ پنٕنۍ عرض یِم دستخط۔ تۄہہِ چھُو عیان، بیان کرنٕچ چھنہٕ ضروٗرت کینٛہہ۔ اے بادشاہ، از کر نظرِ کرم، وۄنۍ چھُے محی الدین صٲبُن قسم، یہِ جماعت پھٔلراو، یہِ گام پھٔلراو، یتھ کر پنٕنۍ حفاظت۔ آسن والہِ بادشاہ، از کر أمِس عبدالرشید، یُس ییٚمہِ وِزِ سران چھُ، دربار شریف پران چھُ، ہیٚرِ کنہِ یُس امیُک پیروکار چھُ، أمۍ سُنٛد بہار آو، رحمان صٲبُن بہار آو، لطیف صٲبُن بہار آو، سارنٕے شمس صٲبنہِ مُریٖدن ہُنٛد بہار آو۔ یِمن سۭتۍ منسلک تِمن تہِ کر نظرِ کرم، نظرِ عنایت۔ اے آسن والہِ خدایا، یہِ معصوم تِمن حفاظت، زنہِ مرد بیمارن حفاظت۔ آسن والہِ خدایا، کُڑریو تکلیف نِش نجات، کُڑریو دادِ نجات۔ آسن والہِ خدایا، رُتُے چارٕ کل، ول پننہِ رحمتہٕ سۭتۍ، رچھ پننہِ قہرٕ نِش، رچھ پننہِ غضبہٕ نِش، رچھ پننہِ ناراضگی نِش، کُڑریو تکلیفن نِش نجات، کُڑریو دادیو نِش نجات۔ اے آسن والہِ خدایا، یۄس زینب چھِ حیدر پوٗرِ بیمار، ڈاکٹر صٲبٕنۍ والدٕ صٲب، تٔمِس کر شفایہِ کٲملہ، شفایہِ عاجلہ بخش۔ اے آسن والہِ خدایا، یِم شمس صٲبٕنۍ لولہٕ وٲلۍ، تِہُنٛد بہار آو، رحمان صٲبُن بہار آو، سارنٕے ہُنٛد بہار آو۔ آسن والہِ خدایا، رچھ پننہِ قہرٕ نِش، پننہِ ڈیرِ کر سیر، پننہِ حفاظت کر، ہنتہٕ مقبر نِش نجات، دُنیا کیو ورو تہٕ وٲرِداتو نِش نجات، عزتُک موت کر عطا، ذلتُک موت مت کر عطا۔ نا شمس صٲبو فرمو، مکہ مدینہ بر چھُ وتی میٲنی لطیف روح کران۔ فاطمہ ٲسٕس برونٛٹھ کنہِ، ووٚنُس، اے میٲنہِ بچی، اے میٲنہِ فاطمہ، ییٚمہِ دارِ کِنۍ کُس چھُ پکان؟ نا شمسیا گٔیہِ، أمۍ کھُلٲو دروازٕ، ووٚنُس، اے میٲنہِ ببا چھُنہٕ کٕہٕنۍ۔ نا کوریا روٗز دوٗر، بہٕ وَنے مکہ مدیٖنَس بر چھُ وتی نیری لطیف روح کران۔ نوٗری چھِ ہران، نوٗر فتی۔ نوٗری چھُ پھران فتی، نیری لطیف روح کران۔ لاسٹس ووٚنُن مال پان جان ترٛاو ییٚتی، نیری لطیف روح کران۔ اے شاہی شمس پننہِ آسہِ کیُتھ موت، کیُتھ منظر، کیٛاہ یہِ کُس منظر آسہِ ہے تَمہِ ساتہٕ؟ کَس فاطمہ آسہِ ہے، شاہی شمس صٲب دخترِ نیک، برونٛٹھ کَنہِ سپدیو روح پرواز۔ فرموو شاہی شمس صٲب، آو محمد رسول اللہ صلی اللہ علیہ وسلم، درٛاو خدایَس حوالہٕ۔ اے آساس کر نظرِ کرم، نظرِ عنایت کر، جماعت پھٔلراوُن، لطیف صٲبَس شفایہِ کٲمل، سانٮ۪ن بچن حفاظت۔ اے آسن والہِ خدا، عزتُک موت کر عطا، کُڑریو تکلیف نجات۔ وۄنۍ فرمایہِ مےٚ دٔچھِنۍ کِنۍ چھُ عبدالرشید صٲب، یِم تہِ فرماوُن کینٛہہ تہٕ بہٕ چھُس أمِس سۭتۍ دِوان تُہۍ۔